بچو، السلام علیکم۔ جماعت شیٚیِم، مضموٗن کٲشُر، عنوان ہوا۔ اتھ منٛز وٕچھو أسۍ گۄڈٕنیتھٕے کینٛہہ مُشکِل الفاظ چھِ ییٚتہِ دِتھ: ژینُن، سوٚت، ژھٹھ، سسر، بستوٗر۔ یہِ چھُ اَسہِ سِکِستھ کشمیٖری، اَمیُک ژوٗرِم لیسن ہوا۔ اَتھ لیسنَس چھُ ناو ہوا۔ اَتھ منٛز یِم گۄڈٕنیتھٕے اَسہِ وٕچھ وٲڈ، اَتھ منٛز چھُ ژینُن، سوٚت، ژھٹھ، سسر، بستوٗر، آکسیجن تہٕ انٛگ۔ گۄڈٕنیتھٕے چھِ لیکھان اَتھ منٛز، ہوا چھِنہٕ أسۍ وٕچھِتھ ہٮ۪کان۔ دَپان ہوا چھُ سُہ اَکھ چیٖز اَکھ یُس نہٕ أسۍ وٕچھِتھ چھِ ہٮ۪کان کینٛہہ۔ اَتھ نہ چھُ کانٛہہ رنٛگ تہٕ نہ کانٛہہ مُشُک۔ دَپان یُس یہِ ہوا چھُ، اَتھ نہ سا چھُنہٕ، یہِ چھُ کَلَر لیس، اَتھ چھُنہٕ کانٛہہ تہِ رنٛگ، کانٛہہ تہِ کَلَر، تہٕ نہ چھُ اَتھ کانٛہہ مُشُک۔ اَما پوٚز ہوا چھِ أسۍ ژینان، ہوا وَرٲے چھُ زِندٕ روزُن نامُمکِن۔ تیٚلہِ کِتھ کٔنۍ چھِ اَسہِ اَتھ ہواہَس مُتعلِق پَتہ لَگان، ییٚلہِ نہٕ أسۍ یہِ وٕچھِتھ تہِ ہٮ۪کان کِہیٖنۍ چھِ؟ دَپان یہِ ہسا چھِ أسۍ ژینان، یعنی فیٖل چھِ أسۍ ہوا ہٮ۪کان کٔرِتھ۔ تہٕ ہوا بغٲر ہسا چھِ أکِس زِندٕ زُو زاتھ، یُس چاہے سُہ اِنسان چھُ، چاہے تِم کُلۍ کٔٹۍ چھِ، چاہے تِم حیوان چھِ، یُس تہِ کانٛہہ زُو زاتھ چھُ، تِہُنٛد زِندٕ روزُن ہسا چھُ ہوا بغٲر نامُمکِن۔ سونٛتہٕ تہٕ رٮ۪تہٕ کالہِ ییٚلہِ سوٚت سوٚت ہوا ڈلان چھُ، سُہ چھُ اَسہِ خۄش کران، تَتھ چھِ خۄش ہوا وَنان۔ دَپان ییٚلہِ ہسا سونٛتہٕ وقتَس منٛز یا رٮ۪تہٕ کٲلِس منٛز سوٚت سوٚت ہوا اورٕ یورٕ پَکان چھُ، سُہ چھُ أکِس اِنسانَس خۄش کران۔ اِنسان چھُ وَنان، یہِ ہوا گوٚژھ پَکٲنی روزُن، تَوَے تَتھ ہواہَس چھِ وَنان خۄش ہوا۔ یُس ہوا ؤژھِتھ تہٕ زورٕ سان پَکہِ، سُہ گوٚو واو۔ بیٛاکھ اَکھ قٕسم چھُ اَمی ہواہُک، یعنی یِم چھِ مُختٔلِف صوٗرتہٕ ہوہٕچ۔ دَپان ییٚلہِ ہسا یہِ وٕژھِ سان، یعنی زورٕ سان، تیزی سان پَکہِ، تَتھ چھِ وَنان واو۔ أسۍ چھِ وَنان پَتہٕ کُنہِ ساتہٕ، ہے، واوٕ طوٗفان چھُ، سُہ چھُ واریاہ نۄقصان کران۔ سرد تہٕ تیز ہواہَس چھِ وَنان ژھٹھ۔ وۄنۍ ییٚلہِ أسۍ پَکو وَندٕ موسمَس کُن، ییٚلہِ وَندَس منٛز چھِ آسان سرد تہٕ تیز ہوا، تَتھ چھِ أسۍ ژھٹھ وَنان۔ پَتہٕ چھِ أسۍ وَنان، ہے، ژھٹھ چھِ، شِنہٕ ژھٹھ چھِ وغیرہ۔ گرمَس منٛز ییٚلہِ نہٕ ہوا ڈَلہِ، دَم ہیوٗ چھُ گژھان تہٕ عٲرَق چھُ پھٹان، اَتھ حالتَس چھِ وَنان سٕسر۔ دَپان ییٚلہِ ہسا أسۍ وٕچھان چھِ گرمَس منٛز، موسمِ گرمَس منٛز واریاہ دَم ہیوٗ چھُ آسان، ہوا چھُنہٕ اَسہِ اورٕ یورٕ باسان پَکان کینٛہہ۔ تہٕ اَتھ ہواہَس ہسا چھِ أسۍ وَنان، دَپان عٲرَق چھُ اِنسانَس پھٹان، تہٕ اَتھ حالتَس منٛز چھِ، اَتھ چھِ أسۍ وَنان سٕسر۔ یعنی پَتہٕ چھِ سٲری وَنان، ییٚلہِ عٲرَق چھُ پھٹان، دَم ہیوٗ چھُ آسان گوٚمُت، أسۍ چھِ وَنان سٕسر ہسا چھِ۔ یُس ہوا بَڑٕ زورٕ شورٕ پَکہِ، سُہ گوٚو واوٕ طوٗفان۔ اچھا، بیٛاکھ اَکھ صوٗرت چھِ اَمی ہواہٕچ، ییٚلہِ ہسا یہِ پَکان چھُ، یہِ چھُ پَکان بَڑٕ زورٕ سان، شورٕ سان، تہٕ اَتھ چھِ أسۍ وَنان واوٕ طوٗفان۔ تہٕ یہِ واوٕ طوٗفان ہسا چھُ مکانن پَش وۄڑاوان، دارٮ۪ن دروازن ٹَس رارَے تُلان تہٕ کُلٮ۪ن مُل کڑان۔ یعنی یہِ چھُ واریاہ نۄقصان دہ آسان، یُس یہِ واوٕ طوٗفان چھُ۔ ہواہَس چھُ طاقت تہِ تہٕ وزن تہِ۔ دَپان یُس ہوا چھُ، اَتھ ہسا چھُ پَنُن طاقت، پَنُن پاور، تہٕ بیٚیہِ چھُس وزن تہِ۔ وۄنۍ کِتھ کٔنۍ لَگہِ اَسہِ پَتہ؟ یہِ چھُ اَکھ سوال اَتہِ کہِ ہواہَس کِتھ کٔنۍ چھُ وزن، یہِ کِتھ کٔنۍ لَگہِ اَسہِ پَتہ؟ دَپان فُٹ بالہِ ہٕنٛدِس أنٛدرِمِس بستوٗرَس ییٚلہِ ہوا بَرنہٕ یِوان چھُ، تہٕ یُس ہسا أنٛدرِم بلیڈ بستوٗر چھُ آسان أکِس فُٹ بالَس یا والی بالَس، تہٕ ییٚلہِ أسۍ تَتھ ہوا چھِ بَران، سُہ چھُ گۄبان۔ اَمیُک مطلب گوٚو، سورُے بستوٗر اوس لوٚت تہٕ ہواہٕکۍ وزنہٕ سۭتۍ گۄبیو۔ یعنی اَسہِ گوٚو أتی، یہِ لٔج اَسہِ پَتہ کہِ یوٚتام یہِ فُٹ بال اَتھ ہوا بَریو نہٕ اَسہِ اَتھ اَمہِ کِس بلیڈَس، اَمہِ کِس اَتھ بستوٗرَس کینٛہہ، توٚتام اوس یہِ لوٚت۔ مگر ییٚلہِ اَتھ منٛز اَسہِ ہوا بوٚر اَکہِ پمپہٕ سۭتۍ، تہٕ یہِ چھُ گۄبان، اَتھ چھُ وزن ہُران۔ یِتھ کٔنۍ چھُ اَسہِ لَگان پَتہ کہِ ہواہَس ہسا چھُ وزن۔ اِنشاءاللہ وٕچھو أسۍ پَگاہ اَمہِ برٛونٛہہ کُن۔ باقی السلام علیکم۔